سکناً بہارا۔ یِوان نوحس بالو، نوحس بالو۔ اللهم صل على محمد وآل چھُ دوستان دِل پھۄلان، دوست پھۄلان۔ دشمنن نامِشان۔ سِرِ خۄدایَس سنان پشمیٖنہٕ۔ تِمن جان قربان سٲری گۄناہ گژھِ پرناوان پشیمانے۔ عقل پشیمان۔ رجل قرار حرارہ کایرن۔ ییٚلہِ آیہِ ترٛٲوِتھ میدان۔ صحاب لبٕنۍ محالو۔ صدیق خطا لبٕنۍ محالو۔ کران عرض زِ یا رسول، اتہِ چھِ لشکر ژلان ترٲوِتھ میدان۔ سردارٕے ژٔلۍ ترٲوِتھ۔ حضرات زِ امیُک تصفیہ پگاہ خدا پانے کرِ، خدا۔ اللهم صل على محمد وآل۔ بہٕ کرٕ کوٗشِش نہایت اختصار۔ حضرت زہرا کٔرِن تُہُنٛد یہِ مدح پرُن قبوٗل۔ تٔمۍ سٕے علی مرتضیٰ علیہ الصلوۃ والسلام سٕنٛدِ برکت کٔرِنو انشاءاللہ مےٚ سان سارنٕے دینی و دنیاوی مشکلات آسان، دینی و دنیاوی حاجات روا۔ بڑی آواز بلند صلوات۔ اللهم صل على محمد وآل۔ جنگِ خیبرُک واقعہ، عزیزان محترم، سُہ جنگ یُس نہٕ 39 دۄہن فتح سپُد مُسلمانن۔ ییٚلہِ 39 دۄہ مُکمل گٔے، لشکر آیہِ در خدمت پیغمبر خدا صلی اللہ علیہ وآلہ وسلم شکایت ہٮ۪تھ، یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، سٲنۍ فتح لبٕنۍ چھےٚ محال، سٲنۍ فتح لبٕنۍ چھےٚ ناممکن، سٲنۍ فتح لبٕنۍ چھےٚ مشکل۔ کیازِ؟ یِم تُہۍ ییٚمہِ لشکر ہٕنٛدۍ سردار چھِوکھ منتخب کران، تِم سردارٕے چھِ میدان ترٲوِتھ ژلان۔ اس لیے ییٚلہِ لشکر ہٕنٛدۍ سردار ژلان، لشکر چھِ پانے تِمنٕے پتہٕ پتہٕ ژلان۔ أسۍ نہ حض ہٮ۪کو نہٕ فتح کٔرِتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ 39 دۄہ ٲسۍ یِہے شکایت ہٮ۪تھ یِوان۔ ییٚلہِ 39مہِ دۄہ یہِ شکایت ہٮ۪تھ آے، پیغمبر خدا صلی اللہ علیہ وآلہ وسلم چھِ فرمٲیش کران، غم مہٕ بٔرِو، بلکہِ امیُک فٲصلہٕ دی پگاہ پانے پروردگار۔ صلوات پٔرِو۔ اللهم صل على محمد وآل۔ فرموونس، پگاہ کر علم تس عطا، بہٕ کر۔ اللهم صل على محمد وآل۔ محبوب، پگاہ کر علم تس عطا کر۔ عقل عطا کرٕ۔ سُہ مرد مجاہد، سُہ دوست خدا کرِ پگاہ یہِ قلعہ خیبر فتح۔ ناو چھِنہٕ ہٮ۪وان پیغمبر خدا صلی اللہ علیہ وآلہ وسلم یِمن شخص محترمن ہُنٛد، بلکہ یہِ چھُ فرمٲیش کران کہِ سُہ چھُ سُہ مرد با کمال یُس نہٕ ژلن والٮ۪و منٛز چھُ۔ تس چھُ رٲضی ذوالجلال، تٔمِس منٛز چھِ یِم صفات کہِ سُہ چھُ رٲضی خۄدایس تہٕ خۄداے سٕنٛدِس رسوٗلس، بلکہِ یِتُے یوت نہٕ کینٛہہ، تس چھُ رٲضی خۄدا تہٕ خۄداے سُنٛد رسوٗل۔ سبحان اللہ۔ بوٗزتو، تس چھُ رٲضی ذوالجلال، تس چھُ با کمال مردانو، سُہ چھُ با کمال۔ اللهم صل على محمد وآل محمد۔ بیٚیہِ کم صفت أمِس شخص محترمس منٛز؟ فرمونا، سُہ چھُ فخر عیسیٰ، سُہ چھُ فخر۔ موسیٰ یہِ عمرانو، موسیٰ۔ صفاتن منٛز یہِ صفت تہِ، یس پٮ۪ٹھ فخر چھِ کران 124,000 پیغمبر، یس سٕنٛدِ ناوٕ مۄکلے پیغمبر، مُشکلن حل گوٚو پیغمبر۔ فِکرِ چھُنہٕ تران اکھ لشکرِ پیغمبر خدا صلی اللہ علیہ وآلہ وسلم کٕہٕنٛدۍ صفات چھِ بیان کران۔ بس یہِ اکھ صفت فرماوُن مےٚ، کیٛاہ؟ بوٗزتو، سُہ پھۄلناوِ مومنان ہٕنٛدۍ دِل۔ سُہ پھۄلناوِ مومنان۔ یہِ مُشکِل آسان کَرِ حسد آمٕتۍ چھِ اکھ ساتھ۔ ؤنِو بیٚیہِ، ؤنِو بیٚیہِ اَکہِ لَٹہِ، ؤنِو۔ ژےٚ سِواکس پنُن دود ونو اکھ ساتھ۔ سُہ بوزناوِ۔ مُشکِل کُشٲیی گٔے بس، مُشکِل کُشٲیی کٔرۍنو مےٚ سان امیر المومنین۔ خدایہِ، بے حق یِہوٚے مُشکِل کُشا علی مرتضیٰ علیہ الصلوۃ والسلام۔ رنگ رنگ چھِ مُشکِلن منٛز گرفتار یتھ مجلس منٛز۔ سارنٕے أنٛزٮ۪ن ہٕنٛدۍ مُشکِل کر آسان۔ یِمو مےٚ بندے آسہِ تِمو آسہِ دعا کوٚرمُت۔ خدایا، سارنٕے کر مُشکِلن آسان۔ آمین۔ کرِ مُشکِل آسان۔ یِم صفات چھِ بیان کران پیغمبر خدا صلی اللہ علیہ وآلہ وسلم۔ 40ہِم دۄہ صبح پھٔلِتھ۔ دوٚپُس، ژےٚ سِواکس دود ونو اکھ سانیو۔ دود لد آمٕتۍ چھِ اکھ ساتھ۔ سُہ بوٚملٲوِ۔ عالمس مشکل آیہِ، عالم ٲسۍ کران مشکل کشا امیر المومنین علیہ الصلوۃ والسلام۔ سنت نبوی چھُ کہ مشکلس منٛز کٔرِو عالم شیر خدا علی مرتضیٰ علیہ الصلوۃ والسلام۔ تہٕ خالقس یِن شفیع یِہوٚے مشکل کشا۔ سٲنۍ مشکلات کٔرِن آسان، سٲنۍ حاجات تھٲوِن روا، سانٮ۪ن مرضن بخشِن شفا، سانٮ۪ن دادٮ۪ن کٔرِن دوا، سٲنۍ قرض کٔرِن ادا۔ بس میٲنۍ ولی فرمان۔ سُہ پھوٚل ناگہِ بس سٮ۪ٹھاہ ووٚدُو بس۔ حضرت زہرا کٔرِو یہِ وَدُن پننہِ بارگاہ منٛز۔ ژےٚ سِوا کوٚت گژھٕ آگ میٛانیو۔ دٲرۍ لَن آمُت چھُس آگ میٛانیو۔ سُہ بۄنہٕ ماے۔ بس مےٚ مۄکلوو۔ حضرت زہرا کٔرِو یہِ وَدُن قبوٗل۔ چھا کَتھا؟ خاص مٲلِتھ وَنہو، پرٛٮ۪تھ نبیَس، پرٛٮ۪تھ ؤسیَس بکار یِوان مُہِمَس تہٕ مُشکِلَس علی مرتضیٰ علیہ الصلوۃ والسلام۔ اما تُہۍ ٲسِو وُنی بوزان أمۍ سٕے شیرِ خۄداے سٕنٛزِ کورِ کِتھ پٲٹھۍ آیہِ شہر بل شہر کرنہٕ۔ وقت گژھِ ژیر، تۄہہِ ووٚنوٕ سٮ۪ٹھاہ، حضرت زہرا کٔرِو یہِ وَدُن پننہِ بارگاہہِ منٛز قبوٗل۔ یہِ صاحب کلام فریاد ژھٹان، وُچھ کِتھ پٲٹھۍ دِیِو تسلی قدرتس، شیرِ خۄدایس۔ کیٛاہ وَنان صاحب کلام؟ یا ثنا ییٚلہِ زِندٕ آسہِ ہے کربلا۔ اگر امیر المومنین کربلا آسہِ عزادارو، کُس بیدار، کُس فریاد ہیٚکہِ تٔمۍ ساتہٕ کرُن؟ یا ثنا تیٚلہِ زِندٕ آسہِ ہے کربلا۔ 6 رٮ۪تن پادشاہ پایہِ۔ صبر میون چھُ کرُن صبر۔ ییٚلہِ اَتھ اسیٖر قٲفلس پکناوان ٲسۍ عزادار، جایہِ جایہِ بم دِوان، کنہِ لایان، کٔرۍ زیادٕ لایان اَتھ اسیٖر قٲفلس۔ اَتھ قٲفلس منٛز چھِ گِرفتار امام حسینٕنۍ کھار موج کوٗر۔ سۄ سکینہ، یس ونان ٲسۍ تسکیٖنِ قلبِ سید الشہداء، امام حسین سٕنٛدِ دِلُک قرار۔ ییٚلہِ أکِس جایہِ وٲتۍ، جناب سکینہ پیٚیہِ اوٗنٹہِ پٮ۪ٹھ پتھر۔ ییٚلہِ پتھر پیٚیہِ، دپان، ہوٚکھِ متہِ ہٹہِ کوٚرُن آو پننہِ پۄپھتٕر جناب زینب۔ اما بہٕ وٕچھٕ کِتھ پٲٹھۍ دِیِو تسلی أمِس کورِ۔ ییٚلہِ آلو کوٚرنَس، کیٛاہ چھَس وَنان؟ دوٚپنَس، بہٕ کَتہِ شام۔